صُبحس چھِ عیٖد۔ کانٛہہ پونٛسَے چھُنہٕ چَندَس۔ وۄنۍ یِیہِ خانٛدارِ، سُہ دَپہِ، "صُبحَس اَن ژوٚٹ۔" تَمہِ دۄہ کَرے کامہِ دۄہ کٔژ تام، تِم تہِ مۄکلے۔ کیٛاہ کَرو اَتھ کارَس؟ پونٛسہٕ چھِنہٕ اَتھ روزٲنی۔ گۄڈَے مےٚ ATMس منٛز چھِ رۄپیَس 4000۔ ہے، مےٚ باسان، بہٕ کَرٕ گۄڈٕ ییٚمِس حفیٖظَس آو۔ بہٕ وٕچھِ یہِ کیٛاہ وَنہِ۔ حفیٖظے! او، کیٛاہ چھُے ژےٚ آز صُبحہٕ پٮ۪ٹھ گَرِ ٹنٛگ ٹنٛگ لاگان؟ گۄڈٕ چھے ژےٚ مےٚ کَتھ اَکھ وَنٕنۍ۔ ہے، مےٚ کَریٛاوے ژےٚ اَمہِ موٗجوٗب آلو۔ مےٚ دوٚپ، صُبحَس چھِنا عیٖد، ژٕ وَن مےٚ مٹیٖریل کیٛاہ چھُ اَنُن؟ آ، یہِ سِنہِ منٛز اَنَکھ ژٕ، اَکھ اَنَکھ ژٕ رِستہٕ، گۄشتاب، کباب، ماز، ژامَن، لِپٹن چاے ژوٚٹہِ منٛز اَنَکھ ژٕ، اَتھ کیٛاہ ناو، یَتھ چھِ کھنٛڈٕ کُلچہِ، کوکونٹ، بِسکِٹ، دال، بیٚیہِ اَنَکھ ژٕ نُن چاے ژوٚٹہِ منٛز کُلچہِ، گِردٕ، کُلچہِ اَنَکھ ژٕ گِردٕ، بیٚیہِ اَنَکھ فِنی، بیٚیہِ اَنَکھ ژٕ ٲر۔ آ، ٹھیٖک، یُتُے أنۍزِ ژٕ۔ ہے، کیٛاہ چھَکھ وَنان؟ ہے، دَفعہ گژھِ۔ ہے، یوٗت نَے چھُم نہٕ کینٛہہ۔ بہٕ وَنَے پوٚز کَتھ اَکھ۔ رۄپیَس ٲسۍ تِم 4000، گۄڈٕ پیٚیہِ مےٚ سُہ تہِ یادٕے، چھُ ما کینٛہہ کِنہٕ نہ۔ تِم ٲسۍ کٔرمٕتۍ تَمہِ دۄہ کامہِ زٕ ژور دۄہ۔ تِمَے چھِ رۄپیَس زٕ 4000، بَس۔ یوٗتُے، تِمَے گژھِ ATMس پٮ۪ٹھ کَڑنہِ، تِژھ رۄپیہِ چھِ۔ اَکھ اَنو حظ گۄگُر پوٗتاہ اَکھ، بیٚیہِ اَنو کیک اَکھ، بیٚیہِ اَنو یِہوٚے دال پیوٗنٛتاہ اَکھ، بیٚیہِ مطلب پٔژھٮ۪ن خٲطرٕ اورٕ یورٕ سِنۍ پیوٗنٛتاہ اَکھ۔ ماز اَنو نہٕ یَتھ عیٖذ کینٛہہ، ماز چھُ یِوان قۄربان ماز اورَے۔ کیٛاہ چھُکھ وَنان؟ بہٕ اَنہٕ یِم سِنۍ پیٖنٛتۍ ژور۔ وۄنۍ یہِ کار چھُ لوٚگمُت مےٚ؟ یَپٲرۍ أنۍ ژٕ ژھۄپہٕ کٔرِتھ، بہٕ ژھٕنَتھ مٲرِتھ۔ کَتھ چھُکھ کَران؟ یہِ مےٚ ووٚن مےٚ گژھِ آسُن برابر۔ ژٕ کیٛاہ تھاوان چھُکھ پونٛسہٕ جمع، لوگمُت چھُے کٔمیٖن؟ ژٕ کیٛاہ کٔمیٖن لوگمُت؟ ہے، خبر کیٛاہ بَلاے چھُکھ۔ مےٚ گژھِ سورُے کینٛہہ آسُن۔ دال وال تہِ أنۍزِ سورُے، مےٚ أنۍزِ فٹوفٹ سورُے کینٛہہ۔ بہٕ دَگَتھ نہٕ تیٚلہِ جاڈوَس کِنہٕ بہٕ کَڑَتھ گَرے۔ یِم گَرِکۍ ناو کاکَد چھِ میٛانہِ ناوٕ، ژٕ کیٛاہ کَرَکھ مےٚ ییٚتہِ؟ نیٖر دَباو۔ ہے، وٕچھ تھا، ہے، پَتہٕ ما آسہٕ تھا یہِ کَران؟ اگر دَگُن نہٕ کینٛہہ، ژٕ یہِ وَنَکھ بہٕ کَرٕ تی۔ مگر میٛٲنۍ تہِ چھِ اَکھ عرض رَژھا۔ بہٕ کَرٕ ہا کٲم، رۄپیَس ٲسِم 4000، ژٕ وٕچھ تَتہِ کوٗتاہ کَرٕ، نَتہٕ چھُ وٕنکیٚنَس گژھُن بیٚچھنہِ أتی آ۔ کوٗتاہ سونٛچَکھ، مےٚ تہِ تھاو تھوڑا عزت۔ پَتہٕ ما آسہِ ہے کَران، مےٚ تہِ تھاو تھوڑا عزت۔ باقٕے اَنہٕ بہٕ سورُے، پَگاہ گژھٕ بہٕ قۄربان ماز رَٹنہِ پانَے۔ ژٕ کیٛاہ رووُے، رووُے کیٛاہ چھِ؟ پَگاہ اَنہٕ بہٕ سورُے پانَے۔ ٹھیٖک چھا؟ یہِ ادا ییٚلہِ ژٕ وَنان چھُکھ، تیٚلہِ کیٛاہ کَرو وۄنۍ؟ ہے، ژٕ کیٛاہ چھُے وَنان وۄنۍ؟ أسۍ کیٛاہ کَرو؟ اَدٕ کیٛاہ کھٮ۪مو نہٕ، اَدٕ کیٛاہ کَرو؟ أسۍ کھٮ۪مو کَمٕے، اَسہِ کیٛاہ ٹٮ۪نشَن چھُ؟ أسۍ مگر نیران اَن ژٕ کینٛہہ، ژٕ نیر کَمٕے اَن ژٕ۔ نیر ژٕ، یہِ ژےٚ خۄش گژھی تی اَن، اَسہِ کَتہِ کَرو پَتہٕ؟ ہے، کہِ وٕچھ، یہِ کٔرٕتھ نَے اَصٕل کَتھ۔ کہِ گژھٕ بہٕ ATMس پٮ۪ٹھ رۄپیَس 4000 کٔڑِتھ، رۄپیَس 3000 اَنو اورٕ مال، رۄپیَس 1000 تھاوو بَچٲوِتھ۔ یا 3100 اَنو یا 3500، رۄپیَس 500 تھاوو بَچٲوِتھ، پَگاہ لَگہِ چاے تیٖل کُنہِ ساتہٕ، پَتہٕ نیرٕ بہٕ پَگاہ بیٚیہِ کامہِ، رۄپیَس 500، 1000 اَنہٕ فی دۄہ۔ اَنہٕ نا، اَدٕ پَتہٕ کیٛاہ گوٚو کہِ بہٕ ژھُٹہٕ وۄنۍ ATMس پٮ۪ٹھ، نیر تَر ژٕ اَپور۔ اَدٕ بہٕ تَرے ییٚکیٛاہ اَپور، مگر جلدی پَہَن یہِ ژےٚ کھٮ۪س گٔژھِتھ، بہٕ تَرے اَپور۔ نیر تَر، ٹھیٖک حظ چھُ۔ مگر اکھ چیٖز ہے سوال چھُ، اگر بہٕ بازر گژھٕ، مےٚ حظ نہ گوٚو وَتہِ مٔشتٕے، کیٛاہ کیٛاہ چھُ مےٚ اَنُن توتہِ؟ اگر نہٕ مےٚ یہِ ہنا تہِ گٔے مٔشتٕے، پَتہٕ مےٚ یہِ اورٕ جاڈو سۭتۍ ہَتھ کورٕ دِی۔ اَکھ چھِ اَنٕنۍ تولہٕ بِسکوٗٹ، بیٚیہِ اَنو کھنٛڈٕ کُلچہِ، کوکونٹ اَنو، یہِ تِمَن چھِ کھنٛڈٕ زَہر، بیٚیہِ اَنو کیک اَکھ، بیٚیہِ اَنو دال۔ ییٖژاہ ہنا چھِ فِلحال ٹھیٖک۔ آ، یہِ ہنا چھِ ٹھیٖک، بہٕ گژھٕ فِلحال تُکنُے۔ اے وٲے، بہٕ تہِ بٕڈیاے۔ پَکھ سے پانہ، گژھے قدمہ قدمہ۔ 2 گھنٹہٕ گٔے مےٚ أمِس پرٛاران، وُنہِ چھُنہٕ یہِ یِوان، خبر کَتہِ چھا، پَے خٲرٕے چھا۔ یہِ کیٛاہ مجبوٗری چھِ ییٖتِس ٹایمَس؟ بہٕ مۄکلاوٕ ییٖتِس ٹایمَس أڑ کٲم، بہٕ تَرٕ ییٖتِس ٹایمَس اَپور۔ 2 hours later. وۄنۍ چھِ آسان کٔمی گرم، واریاہ تھٔکۍ۔ اوہ، اوہ۔ آہ۔ حفیظہ! ہو، آوکھا؟ یہِ لوٚت۔ اوٚنُتھ ژےٚ؟ ہے، وٕچھ ہے، کیٛاہ کیٛاہ اوٚن مےٚ، ژےٚ ہاوَے بہٕ۔ وٕچھ ہے، یِم گٔیے کوکونٹ، بیٚیہِ چھِ یَتھ منٛز واریاہ اخراجات، کۄکُر تہِ چھِ ییٚتھی منٛز الگ لِفافَس منٛز۔ یہِ گوٚو کیک ڈَبہٕ، یَتھ منٛز چھِ زٕ کیک، کٔژ کیک چھِ؟ زٕ کیک۔ کر ژٕ کٲم، رَٹھ، نہ ژٕ یِم اَپور۔ نیر، بہٕ کَرٕ کٲم، صُبحٲے گٔژھ یہِ آسٕنۍ چاے دٔر۔ ٹھیٖک چھا؟ چاے گژھِ آسٕنۍ دٔر۔ بہٕ کَرٕ وۄنۍ کٲم، بیٚیہِ چھُ وۄنۍ سرٛان وان تہِ کَرُن، تھاو ژٕ تیٲری کٔرِتھ۔ آ، یہِ چھُ ٹھیٖک۔ اَدٕ ٹھیٖک حظ چھُ، بہٕ تَرے وۄنۍ اَپور، ژٕ تہِ کر سرٛانٕچ ٹایم، بہٕ تھاوے تیٲری کٔرِتھ۔ صُبحٲے گژھِ چاے آسٕنۍ فرٛٮ۪ش۔ اَدٕ کیٛاہ، بہٕ تَرے اَپور۔ وۄنۍ کَرے کٲم، کھٮ۪مو بَتہٕ، آز چھُنہٕ بَتَس مٲل تہِ ویسے کینٛہہ، کھٮ۪مو وۄنۍ تیٚلہِ بَتہٕ۔ کَرے مےٚ کٲم، بَس ہا بہٕ شۄنٛگَے گۄڈٕ۔ راتُل تہِ گوٚو، صُبحٲے چھِ گژھُن عیٖد نٮ۪ماز پَرنہِ۔ پَتہٕ چھِنہ صُبحٲے گژھان، صُبحٲے چھِ آز فجرٕچ نٮ۪ماز پَرٕنۍ۔ پَتہٕ چھِنہ سَہَل سَہَل برونٛٹھ چھِ گژھُن اَستانَس پٮ۪ٹھ تہِ مَردَن فاتحہ منٛگنہِ۔ اَتہِ چھِ واریاہ حِساب آسان سونٛچُن، مےٚ باسان بہٕ شۄنٛگَے۔ یہِ کَتھ چھِ ٹھیٖک، نیرَے بہٕ گۄڈٕ نٮ۪بَر کُن۔ شیٖٹٕے ییٚتَس اَنو۔ رَٹو شیٖٹٕے ییٚتَس پٮ۪ٹھ، آز چھُ تیوٗت گرم، آز چھُنہٕ پَکنُے وَتہِ۔ شۄنٛگو یِتھٕے تَل راتَس، صُبحٲے وۄتھو، ژھٕنو پَلو لَگٲیِتھ۔ پانہٕ شۄنٛگ سا، کَتھ چھِ لیکھُن؟ یہِ بَجہِ گٔے کَڑنٕے اَتھ۔ مےٚ ووٚن ووٹھ کَڑٕ، یہِ کیٛاہ سبزی چھِ آسان دٔرِتھ؟ بَجے کٔژ؟ ہے، بنٛد ٹایمٕے ووت۔ آز ہا چھِ عیٖد، آز چھِ منٛزٕ وۄنۍ لِپٹَن چاے۔ وَنٛدٕ چھَنہٕ یِوان وۄتھنَس کینٛہہ۔ مےٚ باسان بہٕ شۄنٛگَے بیٚیہِ۔ تُل سا پانہ، کُس گژھِ نٮ۪مازِ، شۄنٛگ سا پانہ۔ ہا؟ ژٕ کیٛاہ منٛدچھان؟ لوٗکَن مۄکلٲو نٮ۪ماز تہِ کٔرِتھ، ژٕ چھُکھ وۄنۍ شۄنٛگتھٕے۔ ہے، منٛدچھان چھُکھ نہٕ خبر کیٛاہ بَلاے۔ ہے، کیٛاہ گٔے ژےٚ؟ ہے، کیٛاہ گٔے ژےٚ؟ ہے، خبر کیٛاہ بَلاے چھِ، کیٛاہ وۄتھ سا۔ ہے، اَدٕ، اَدٕ، آو سا، نیر۔ یہِ ہسا یی وۄنۍ پَتہٕ چونٛچہِ ہٮ۪تھ، پَتہٕ ژھٕنہِ دَب پٲٹھۍ۔ اَتہِ چھِ وۄتھُن بہتر، بیٚیہِ چٮ۪مو لِپٹَن چاے۔ وۄتھ۔ ہے، وَنٛدٕ ہسا چھِنہٕ یِوان وۄتھنَے۔ 5 hours later. کرو کٲم، چٮ۪مو لِپٹَن چاے، آو مَزٕ نٮ۪ماز پٔرِتھ تہِ آے۔ چھِنہٕ مےٚ کٕہٕنۍ ٹٮ۪نشَنا۔ یا مَما، یہِ پَران چھُسَے بہٕ مَما۔ مَما۔ حفیظے، تُل چاے اَن۔ تیز کٔرٕو بَڑِ کرٛیک، زَن چھُ 15 رٮ۪تَن ہُنٛد فاقے۔ اوہ، اوہ، مےٚ دِ مےٚ چٲنۍ رٔٹ۔ کیک ڈَبہٕ ژَٹوا؟ کیک ژَٹوا کِنہٕ تھاوو پَژھٮ۪ن؟ ہے نہ نہ، مہ ژَٹ کیک، تھاو یہِ چھُ پَژھٮ۪ن لَگان۔ یہِ تہِ کر گژھن آسٕنۍ؟ کُنہِ ساتہٕ پَگاہ زَن آسہِ نہٕ رۄپیہِ 10، کٲم زَن بَنے نہٕ، پَتہٕ کیٛاہ کَرو؟ وۄنۍ چھِ فِلحال صُبحَس تہِ عیٖدٕے، یہِ تہِ گٔے عیٖدٕے۔ وٕنکیٚنَس چھُنہٕ موٗڈٕے کھٮ۪نَس۔ ہُتہِ ٲسۍ، ہُتہِ چھِ بَبرِ تہِ عیٖد گاہَس پٮ۪ٹھ۔ کھٮ۪مو پَتہٕ، وۄنۍ پانَس کھٮ۪کھ۔ کھنٛڈ چھِ زبردست ترٛوومُت، ٹیسٹی چاے۔ مےٚ کَتہِ ٲس پَے ژٕ یِژھ چاے کَرَکھ؟ تیٚلہِ آسہٕ ہا بہٕ دۄہَے دۄہَے چٮ۪وان۔ آے، کر ژٕ کٲم، کھنٛڈٕ کُلچہِ ہٮ۪تھ نہِ اَندَر، یورٕ آسَن پَگاہ قۄربان ماز وٲلۍ، پَتہٕ ما چٮ۪ن چاے، ییٚتہِ چھِ یِہوٚے اَکُے۔ تَل ژٕ اَپور۔ اَدٕ سا بہٕ نیرَے وۄنۍ، کر کٲم، یورٕ آسَن پَگاہ قۄربان ماز وٲلۍ۔ تہٕ توتہِ بیٚیہِ کیٛاہ چاے چے، ژےٚ چھِ مَکٕے روزان تہٕ کۭتیاہ چھُکھ دَپان، دَپان چھُکھ یِم گژھن نیرٕنۍ، پَتہٕ کَتہِ چٮ۪ن یِم سُہ چاے، یِمو گَرِ آسہِ چٮ۪وان۔ توتہِ ٲسۍ زِ کٕنان، ژٕ تَر یہِ کیٛاہ اَپور۔ 1 hour later. یِمَن کٔمۍ سُنٛد چھُنہٕ ییٚتہِ؟ گوٚو ؤلی کاک، گوٚو صُبحن کاک، گوٚو اَمہٕ کاک۔ زَنٕے ہُنٛد ہُریومُت چھُ۔ السلام علیکم۔ سلام۔ اے گوٚبرا، ٹھیٖک چھُکھا، اَصٕل پٲٹھۍ؟ آ، ژٕ وَل، ژٕ کیٛاہ آوُس؟ آ، ٹھیٖک حظ، اَصٕل پٲٹھۍ حظ، تُہۍ چھِو حظ ٹھیٖک؟ یہِ حظ گوٚو مامہٕ کاکُن، گوٚو صُبحن کاکُن، گوٚو اَمہٕ کاکُن۔ ٹھیٖک چھِ حظ؟ بہٕ نیرَے اَدٕ کیٛاہ۔ یہِ کیٛاہ ٹھیٖک حظ۔ اَدٕ ژٕ نیر خۄدایَس حوالہٕ، نیر خۄدا کٔرِنَے بَجا۔ یہِ کوٚت وَنہٕ کیٛاہ آو تہٕ ژَنہٕ یہِ اَنٛدر۔ اللہ گٔے۔ السلام علیکم دوستو، ساروِیَن چھُ عیٖد مُبارک میانہِ طرفہٕ خوش دِلی سان۔ اگر تۄہہِ سٲنۍ ویٖڈیو پسنٛد چھِ یِوان، لایک کٔرِو، شِیر کٔرِو، سبسکرایب کٔرِو۔ اکثر چھُنہٕ تُہۍ سبسکرایب کران کینٛہہ، سبسکرایب ٲسِو ضروٗر کران، بیٚیہِ ٲسِو سٲنۍ ویٖڈیو وٕچھان۔